بہ یوتا خوش کہ امہ علاوہ کہیں خوشی حس مے کہیں خوشی نمہ علاوہ کہیں خوشی حس بہ دپان اگر ہر کھان مول موج گن بچن دیا قرآنی تعلیم آز پتہ پڑھنا باقی تعلیم پہ. السلام علیکم ورحمۃ اللہ وبرکاتہ. کیپشن سے آپ جان گئے ہوں گے کہ ہمارا آج کا ٹاپک جو ہے وہ بہت ہی بڑھیا اور بہت ہی عمدہ جو ہے ٹاپک ہے. اس زمن میں ہمارے سرزمین پہنو سے یعنی شوپیاں ڈسٹرکٹ سے آج سراج العلوم میں کہیں سارے بچوں کی جو ہے دستار بندی آج کی گئی جنہوں نے حفظ کلام اللہ کیا ہوا ہے. اور آپ کو بتا دے کہ مجھے بھی دعوت تھی لیکن مصروفیات کی وجہ سے میں نہیں جا پایا. آپ کیپشن سے جان گئے ہوں گے کہ دو بھائیوں نے حفظ کلام اللہ کیا ہوا ہے یعنی تمو کور حفظ ایک بوئے کور پارس سدا سمز یوز کر یہ. اس سے بڑی خوشخبری اور کچھ نہیں ہے اس ماں باپ ان ماں باپ کے لیے جو اپنے بچوں کو دین کی راہ میں چھوڑ رہے ہیں. سراج العلوم کی جتنی تعریفیں کریں اتنی کم ہے. آج بھی بہت زیادہ جو ہے وہاں پہ بھیڑ تھی. جو مجلس تھی وہ بہت ہی عمدہ مجلس تھی کیونکہ آج جو ہے ان بچوں کی دستار بندی کی گئی. ان کے ماں باپ بہت ہی خوش ہیں. آپ دیکھ سکتے ہیں عمر آپ کو دکھا رہا ہے کہ یہاں کے جو سارے لوگ ہیں میرے ہی گاؤں سے ہیں. یہ پہنو شوپیاں سے تعلق رکھتے ہیں یہ دونوں بھائی. حالانکہ 2017 میں انہوں نے حفظ کیا اور آج جو ہے ان کی دستار بندی آج دن میں یہاں پہ سراج العلوم ہلو امام صاحب میں کی گئی. یہ بہت بڑی خوشخبری ہے. آپ کمنٹ کرنا نہ بھولے, کانگریچولیشن کرنا نہ بھولے کیونکہ یہ مثال ہے ان لڑکوں کے لیے جو ڈرگس میں لت پت ہے. جو ڈرگس کا پھیلاؤ یہاں پہ شوپیاں میں بہت زیادہ آپ کو پتا ہی ہے کہ بہت زیادہ پھیلاؤ ہے ڈرگس کا. اور اس زمن میں ایسے میں جب دو بھائی ایک ہی گھر سے حفظ کلام اللہ کریں تو یہ کتنی بڑی خوشخبری ہے, کتنی بڑی خوشخبری ہے. میرا سینہ جو ہے فخر سے چوڑا ہوتا چلا جا رہا ہے. آپ دیکھ سکتے ہیں کہ یہاں پہ جو مجلس ہے بہت مطلب اس میں کہیں سارے اساتذہ صاحبان ہیں, لوکلز ہیں, یہاں پہ لیکچررز ہیں. یہاں پہ یہ ساری جو لائن ہے یہ زن تو لائن جو ہوئی پڑھ وجن یم سپیکس دتھی ہم یہ زی اکھ کے لڑکا اک پر ہندوستان کی بالکل یم حفظ کلام اللہ سری چور وے بچ ان کی جتنی سرہانا کرے وہ کم ہے. جناب تہ ونیو تہ شو مبارک سانی بستی ہن طرف شپین کیو ڈسٹرکٹ کیو لکو طرف پن نا ونیو گنے. السلام علیکم ورحمۃ اللہ وبرکاتہ. وعلیکم السلام. بسم اللہ الرحمن الرحیم. میون مے ناو سرشاد منظور. میان والد صبح ناو منظور احمد ڈار. تو آز آئی تھی ان شاء اللہ رحمٰن اللہ تعالیٰ سند فضل کرم سی تہ دستار بندی آئی تھی کرنا. تو تہ کوتاہ خوش ہو تو کوتاہ ٹائم لوگ ات ات حفظ کرنس من ٹائم ٹائم اس کت کرو ٹائم لوگ میں اک وری تو اٹھ رت اور خوشی خوشی چھ مے تیسا لگ بھگ انداز ہک نہ کرت کی اور پتہ گئی ام پتہ میانس مالس ماج ام کھت واریہ خوشی. بس پور امت مسلم دون دعوت کہ سی ات کتاب کن ات اور اللہ تعالی کرن تمن امچ ہدایت عطا. آئی مبارک پریو کان تو کیاز یل ٹیسٹ کان کن مجلس کان آغاز کرن سو شیش کرن قران مجید تلاوت کلام پاک سے معمولی پریو کی یز ات کی ونن آئی مبارک آغاز پریو. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وكذلك أوحينا إليك روحا من أمرنا ما كنت تدري ما الكتاب ولا الإيمان ولكن جعلناه نورا نهدي به من نشاء من عبادنا وإنك لتهدي إلى صراط مستقيم صراط الله الذي له ما في السماوات وما في الأرض ألا إلى الله تصير الأمور. صدق الله العظيم.
حفیظ صٲب تُہۍ رُکاوو بہٕ، یِمن چھِ فادر تہِ ییٚتٮ۪ن، یِم چھِ زبردست اِموشنل، یِمن سۭتۍ چھِ کتھ ضروٗری کرٕنۍ. منظوٗر صٲب تۄہہِ چھُو أسۍ داد دِوان تُہنٛز یتھ کامہِ، تِکیازِ سورُے گام، سورُے علاقہٕ، سورُے ڈِسٹرک چھُو تُہۍ مُبارکباد دِوان. تُہنٛدٮ۪ن أچھن منٛز چھُ تھوڑا باسان یہِ اوٚشوٗ، یہِ چھےٚ خوشی ہِنٛدۍ خوشیت. ؤنِو کانٛہہ پرواے چھُنہٕ، کیازِ تۄہہِ ہووُ سُہ کارنامہٕ یُس نہٕ کٲنٛسہِ ہوو، تِکیازِ تُہنٛدِس گرس منٛز چھِ زٕ حفظ. بہٕ چھُس یوٗتاہ خۄش کہِ اَمہِ علاوٕ چھنہٕ کٕہٕنۍ خوشی حظ مےٚ، کٕہٕنۍ خوشی نہٕ، اَمہِ علاوٕ چھِنہٕ مےٚ کٕہٕنۍ خوشی حظ. بہٕ چھُس دَپان اگر ہر کانٛہہ مول موج گۄڈنٮ۪تھ بَچن دِی ہا قۄرٲنی تعلیٖم حظ، پَتہٕ پَرنایِنَکھ باقٕے تعلیٖم، بہتر تہٕ افضل گٔیو تی، بوٗزتھ حظ. کیازِ اَمہِ سۭتۍ چھُ أمِس بَچَس چھِ یِوان اَمہِ سۭتۍ مول موج پَنُن پرٛزناونہٕ حظ، باقٕے نہٕ کِہیٖنۍ. أمِس چھِ پہچان گژھان پَنٕنِس مٲلِس ماجہِ ہِنٛز، اگر زَن مول روب تہِ کَرٮ۪س یہِ ہیٚکہِ نہٕ واپَس ؤتھِتھ کِہیٖنۍ حظ. اَمِچ تعلیٖم، یہِ تعلیٖم چھِ صاف تہٕ پاک. تۄہہِ چھُو سانہِ طرفہٕ بیٚیہِ اَکہِ لَٹہِ تہِ مُبارک، تۄہہِ کَتھ سَمٕجھ، ہَتہِ لَٹہِ مُبارک، اَکہِ لَٹہِ نہٕ کیٚنٛہہ، سانہِ بٔستی ہِنٛدِ طرفہٕ، سانہِ ڈِسٹِرٛک کہِ طرفہٕ، کیٛازِ یُس تُہۍ وَدُن ہیوٚتوُ اَمہِ منٛز چھُ کیٛاہ تھانۍ دَرد یِوان، تِکیٛازِ تۄہہِ چھو پَتہ کہِ تۄہہِ کٕمَن مُشکِلاتَن منٛز آسِوٕ یِم بَچہِ پَرنٲومٕتۍ سِراج العلوٗمَس منٛز، خطرناک مُشکِلاتَن منٛز. بہٕ چھُس نہٕ یِمَن کٕہٕنۍ پونٛسہٕ لاگان موٚزوٗرۍ پونٛسہٕ وَرٲے حظ، یعنی کہِ ییٚمہِ دۄہ مےٚ ٹیٚنٛڈۍ ژھیٚنہِ نہ خوٗن وَسہِ مےٚ اوٚنٛگجَن، تِم پونٛسہٕ چھُس بہٕ جمع کَران، تِم اوسُس بہٕ یِمَن فیٖس بَران حظ، تِم اوسُس بہٕ یِم لاگان، کیٛازِ بہٕ اوسُس دَپان یِمَن گٔژھ نہٕ مےٚ مِلاوٹٕکۍ پونٛسہٕ گژھٕنۍ کِہیٖنۍ، بوٗزتھ حظ. ییٚمہِ دۄہ مےٚ وانہٕ پٮ۪ٹھ مطلب ٹیٚنٛڈۍ ژھیٚنِن، اَتھٕ ژھیٚنِن، مےٚ باسے کہِ یہِ چھِ مےٚ حلحال صحیح، پوٗرٕ حلحال، تِم پونٛسہٕ بہٕ جمع کَران، تِم اوسُس بہٕ یِمَن فیٖسَس حظ بَران، تِم اوسُس بہٕ یِمَن رنٛگ آوُ تۄہہِ وٕنکٮ۪ن اِنشاء اللہ تعالیٰ. آز چھُس بہٕ واریاہ خۄش حظ، واریاہ خۄش چھُس بہٕ، اِنتِہٲیی زیادٕ خۄش، مطلب ییٖژ خوشی آسہِ نہٕ زِندگی منٛز زٕہٕنۍ، چاہے خانٛدر آسن، کیٛاہ آسن، کیٛاہ ہن، یہِ چھِ مےٚ نمبر وَن خوشی حظ. آپ دیکھ سکتے ہیں ان کے باپ جو ہے بڑے رو رہے ہیں، ان کے چچا سے بھی بات کرتے ہیں، جناب کچھ خوشی چھِ؟ الحمدللہ لاکھ لاکھ شکر اللہ تعالیٰ سُنٛد کہِ سانیو بچو، دۄیو بچو کوٚر سانہِ پریورتن منٛز حفظ. أسۍ چھِ اللہ تعالیٰ سُنٛد لاکھ لاکھ شُکر کہِ سانہِ خاندان منٛز درٛٲے تِم زٕ غلال یِمو أسۍ دۄیو بچو حفظ کوٚر. تۄہہِ چھو پتہ تُہنٛدِ سۭتۍ سۭتۍ چھُ یَتھ گامَس شوٗب، یَتھ ڈِسٹِرٛکَس شوٗب، تِکیٛازِ بِلکُل بِلکُل بِلکُل، یہِ چھُ ضروٗری اَکھ أکِس مٲلِس ماجہِ اَکھ دیٖنی تعلیٖم، دیٖنی درس دیُن، اَتھ منٛز چھُ بَڑٕ دُنیا تہِ أتھۍ یِوان، ٲخرت تہِ أتھۍ یِوان، مول موج تہِ أتھۍ یِوان، بٔڈِبَب تہِ أتھۍ یِوان، پیٚتٕر تہِ یِوان أتھۍ منٛز، اَتھ منٛز چھِ حق ہمساے تہِ أتھۍ یِوان، یُس زَن آز مطلب اَکھ حِفظِ کلام مطلب بَنہِ، یہِ چھُ بَڑٕ لٲزمی ضروٗری اَکھ تعلیٖم اَکھ. شُکُر الحمدُاللہ، شُکُر الحمدُاللہ، بِلکُل بِلکُل. ژٕ کِژھ کَتھا چھُ وَنان، یہِ چھُ مطلب یہِ چھِ خوشی ہِنٛز خوشی، مطلب اَمہِ کھۄتہٕ چھَنہٕ کانٛہہ خوشی. مطلب بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ مٲلِس ماجہِ وَنان نہ، بہٕ چھُس دَپان گۄڈنٮ۪تھ پَرنٲیتوکھ بَچہِ قۄرآنِ پاک، بَس یُتُے چھُ مےٚ وَنُن حظ، بَس. بہت اچھی بات اِنہوں نے بولی، تۄہہِ ہیوٚت والد صٲبُن وَدُن تہِ، تِکیٛازِ یِم ٲسۍ وَنان کہِ یہِ چھُ پانہٕ میکنِک، یِم چھِ گَراجَس منٛز کٲم کَران، گاڑِ کٲم چھِ یِم کَران، یِم ٲسۍ وَنان کہِ ییٚمہِ ساتہٕ اَسہِ مےٚ یَتھ ٲسۍ وَنان کٲشِر پٲٹھۍ ٹیٚنٛڈۍ یہِ ژھیٚنٮ۪ن آ، تہٕ نَمُک یِم ٲسۍ مےٚ خوٗن، تہٕ سُے پونٛسہٕ اوسُس بہٕ یِمَن لاگان، تۄہہِ چھو باسان سۄ قدٕر آیہِ اِنشاء اللہ رحمٰن وٕنکٮ۪س بارسَس، تہٕ تِم سُہ ٹیٚنٛڈۍ ژھانُن، تُہُنٛد حِفظ کَرُن چھُ تَتھ سۭتۍ مُنسلِک. الحمدُاللہ، گۄڈٕ کَرٕ بہٕ اللہ تعالیٰ ہَس کُن شُکُر، پَتہٕ تَمہِ پَتہٕ جِنابِ محمد صلی اللہ علیہ وَسلم، یِمو اَسہِ تامہِ دیٖن تِتھَے پٲٹھۍ واتنو یِتھ پٲٹھۍ تُہٕنٛدِس قلبِ اَتھرَس پٮ۪ٹھ نٲزِل سَپدیو. میٛٲنۍ والِد صٲبَن دوٚپ کہِ ییٚلہِ مےٚ اوٚنٛگجَن اوس خوٗن وَسان، بہٕ اوسُس سُے مٔزوٗرۍ ہِنٛدۍ پونٛسہٕ لاگان یِمَن فیٖس، اور تَمہِ پَتہٕ چھُس بہٕ وَنان کہِ یِم ٲسۍ پَنُن دۄہ رات کَران آخر، سون فیٖس ٲسۍ بَران وقتَس پٮ۪ٹھ، زانٛہہ تہِ دیُت نہٕ یِمو لگ بگ دۄن ؤرۍیَن اوسُس بہٕ تَتہِ، دۄن ؤرۍیَن منٛز روٗد نہٕ مےٚ زانٛہہ تہِ ؤری علاوٕ فیٖس، یہِ رٮ۪تہٕ علاوٕ فیٖس بقایا، پرٛٮ۪تھ ساتہٕ ٲسۍ رٮ۪تھ اوس آسان مۄکلانٕے، یِمو اوس آسان فیٖس ادا کوٚرمُت. یعنی مین کِردار اگر أسۍ وَنو، سُہ چھُ تُہٕنٛدِس مٲلِس ماجہِ ہُنٛد اَتھ گول ایٚچیٖو کَرنَس منٛز. اہن حظ، سُہ چھِ مٲلِس ماجہِ ہُنٛد شُکُر یِمو أسۍ اللہ تعالیٰ سٕنٛدۍ وَتہِ کُنَتھ نی، اِسلام چہِ وَتہِ کُنَتھ نی، اور یہِ کِتاب پَرنٲو. آپ سُن سکتے ہیں کہ دھیمی آواز جو ہے یہ ان کی ہے، اور ان کے باپ بڑے رو رہے تھے، حالانکہ انہوں نے کہا کہ میں بڑی کشمکش کر رہا تھا اپنے گراج میں کہ میرے بچوں کو حلال کا پیسہ جو ہے لگ جائے. پوری کی پوری آبادی یہاں پہ آئی ہوئی، آپ دیکھ سکتے ہیں ان کے جو
قریبی رشتہ دار ہیں یا سبلنگس جن کو بولا جائے گا وہ یہاں پہ آئے ہوئے ان کو مبارکباد دینے کے لیے، آپ بھی مبارکباد دیجیے ان کو، ان کی حوصلہ افزائی کرنے کے لیے آپ کمنٹ باکس میں ضرور کانگریچولیشنز لکھیے، کیونکہ ایسے ہونہار نوجوانوں کی اس قوم کو ضرورت ہے اور ایسے ماں باپ کی اس قوم کو ضرورت ہے جو اپنے بچوں کو دین کی راہ پہ گامزن کر رہے ہیں، ان کو چھوڑ رہے ہیں۔ سراج العلوم کی جتنی تعریفیں کریں اتنی کم ہے، کیونکہ اس ادارے سے بہت زیادہ جو ہے حفظ کلام اللہ انہوں نے یہاں آج کتنوں کی دستار بنی، کوئی جان دستار بنی گیا آج پنچہ لڑکن دستار بنی، یعنی پنچہ حفظ درائی حفظ کو مکمل، اور بیچس بہ شکریہ کرن تمن تہ ادا یمو اس ات مقامس پھٹ واتن سن استاد محترم، تم اس پن دہ رات کر اخ سلے رات کت وتھن اور اس پڑھنا تمن ہز تہ مہربانی واریا یمو اس ات مقامس تائیں واتن۔ چلیے جو ہے یہ دیکھ رہے ہیں آپ کی، ان کی جو ہے آواز بڑی اچھی لگ رہی ہے مجھے، کیونکہ یہ حفظ کلام اللہ کیے ہوئے ہیں سراج العلوم سے۔ آج 25 جو ہے بچوں کی وہاں پہ دستار بندی تھی، اور اس ضمن میں یہاں پہ سارے کی ساری آبادی جو ہے پہنوں کی یہاں پہ ان کو مبارکباد دینے کے لیے آئی ہوئی ہے۔ آپ بھی اپنے بچوں کو دین کی راہ پہ گامزن کیجیے، ان کو قرآن کی تعلیم دیجیے تاکہ وہ صحیح رستہ پکڑیے۔ اہدنا صراط المستقیم آئے مبارک جو ہے ہم پہ امپلیمنٹ ہوتی ہے، اور اس ضمن میں آپ کو بتا دے کہ آپ کانگریچولیشنز نہ کرنا نہ بھولے تاکہ ان کی حوصلہ افزائی ہو۔